یُس یہِ گام چھُ اَتھ چھُ ناو شوپوٗر، یہِ چھُ چاڈورَس منٛز، یہِ ہیٚکہِ کُنہِ تہِ ساتَن برباد تہٕ تباہ گٔژھِتھ۔ اوترٕ گوٚو آلرٔڈی ڈیمیج یَتھ روٗدَس منٛز، اگر نہٕ یَتھ بانڈی دِنۍ یہِ مۄکلہِ گامٕے۔ ساتھیو اسلام علیکم، آداب۔ آج 8 مئی 2024 اور میں اس وقت شوپورا چاڈورا میں ہوں۔ یہ نالے افزاری ہے اور یہاں کی جو پوری بستی ہے اس وقت بہت خطرے کی زد میں ہے۔ پچھلی بار جو بارشیں یہاں پہ ہوئی اس کی وجہ سے بہت زیادہ یہاں پہ لینڈ سلائڈنگ ہوئی، اور یہاں پہ اس وقت تقریباً 10-15 گھر اور سکول اور باقی اسٹیبلشمنٹ جو یہاں پہ ہے بہت زیادہ خطرے میں ہے۔ ہم چاہیں گے کہ یہاں کی ایڈمنسٹریشن کو، خاص کر جو چیف انجینئر اریگیشن فلڈ کنٹرول ڈپارٹمنٹ کے ہیں، اس کے علاوہ جو ضلع انتظامیہ بڈگام ہے، ان کا اس کا نوٹس لینا چاہیے اور جلد سے جلد اس نالے ابزیری پہ شوپورہ علاقے میں بنڈ بنایا جانا چاہیے۔ تو کیا سنا ہو؟ جوہرا جی، کیا دل لاش یت گومس؟ یس چھ نم بچ ترے تم وسے و بوٹ کنی بس نی ون چھنی مخ مس بس میتی۔ ہاں ہاں ہاں، مگر یہ رات تہ مے ین اس دوبار کیا۔ ات گژھ اس کہ نت کے سبل بانی، انشاءاللہ نت کے سبل گژھ ات بانی۔ یس اوتر رود پیو واریا، یہ چھ بالکل آبادی خطرس مس، خاص کر یہ نالے ابزیری یہ چھ، اتھ مز آو زبردست سہلاب اوتر، ایم جو واریا زمین کڈتھ چھ، آلریڈی ملکیت زمین یہ چھ اسن تھل تہ ون رود بزرگ ونان میں، مگر یہ چھ ونکس سو حالت گمت، ایسی حالت ہو گئی یہاں پہ کہ یہاں کی پاپولیشن خطرے میں ہے، تقریباً 20-30 گھر یہاں پہ خطرے میں ہے۔ تہ کیا چھ ناو؟ مے حض ناو غلام محی الدین بٹ، شوپورہ چاڈرا۔ ون محدین صاحب، کیا مسلہ؟ 17 اپریل پہ 2024 دہ آو یتھ کۄلہِ آب، زبردست آب آو یتھ، امی 45 فٹ زمین گٔے اُکنی بۄن کُنے، بیٚیہِ ٲس اتھ منٛز سڑک تہِ، یِم چھِ گرٕ 25 یور بسان، کدل تہِ چھُ اتھ منٛز یِوان، خاص کر چھُ کدلس زبردست ڈیمیج۔ اگر نہٕ وٕنکیٚن اتھ کاروٲیی کرنہٕ پتہٕ لگن اتھ 20 لچھ یا 25 لچھ رۄپیہِ کدلس، وٕنکیٚن لگہِ اتھ کم رقم، مگر اتھ آیہِ نہٕ کٕہٕنۍ کاروٲیی کرنہٕ۔ مےٚ حظ چھُ ناو ہلال احمد بٹ، بہٕ حظ چھُس شوپورِ روزان، تہٕ تُہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار کہِ تُہۍ آیوٕ یوٚتنس، تہٕ بیٚیہِ چھُس بہٕ خاص کر ڈی سی آفسُک تہِ شُکُر گُزار یِمو اسہِ ییٚمہِ ساتہٕ اوترٕ یتھ سہلابس منٛز یہِ اور ڈوزر سوٗز، تمہِ سۭتۍ آیہِ أسۍ تھوڑا تُلِتھ، مگر تیُتُے یوت چھُنہٕ اسہِ مسلہٕ حظ کینٛہہ، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سٲنۍ یہِ زندگی، أسۍ چھِ نہٕ تنہٕ پٮ۪ٹھ وٕنیُک تام شیٚنگمٕتۍ حظ زٕہٕنۍ، أسۍ چھِ پرٛٮ۪تھ دۄہ یُتھُے أسۍ اوٚبُر چھِ وٕچھان، أسۍ چھِ تمہِ ساتہٕ تہِ روزان آنٛگنن منٛزٕے کہِ سٲنۍ زندگی چھِ خطرس منٛز حظ۔ وۄنۍ چھِ سٲنۍ گُزٲرِش ڈی سی صٲبس تہِ، چیف انجینئر صٲبس تہِ، اگر تِم اوس تمہِ ساتہٕ یور سوٗز یہِ تحصیٖلدار صٲب تہِ، مگر تحصیٖلدار صٲبنہِ سۭتۍ آیو نہٕ اسہِ وٕنیُک تانیتھ تہٕ کٕہٕنۍ فٲیدٕ، یتھ گٔژھ فِلفور آسٕنۍ، تِمو اگر وِزِٹ کوٚر یوٚتنس، تمہِ سۭتۍ گٔژھ اسہِ سہوٗلیت آسٕنۍ، اسہِ گٔژھ کرٛیٹ آسٕنۍ یتھ کم سے کم لٔگمٕتۍ، کیازِ یہِ چھِ سٲری بٔستی یتھ خطرس منٛز۔ اور جے سی بی والا آج اس کو 12,000 روپے ڈِمانڈ کر رہا ہے، سُہ چھُ 2,000 منگان ییٚمِس، یہِ کَتہِ دِنہٕ 2,000؟ اکھ گوٚو نۄقصان یِمن، بیٚیہِ گوٚو باقٕے چیٖز، بیٚیہِ چھُ 2,000 منگان أمِس، وَن حظ پانے کیاہ چھُ۔ اہن حظ، تٔمِس آیہِ 10 گنٹہٕ کٲم آیہِ تٔمِس، نوپورُک چھُ بِلال احمد شیخ، سُہ جے سی بی وول، سُہ اوٚن مےٚ تَمہِ ساتہٕ مگر یِہِنٛدسٕے وَننَس پٮ۪ٹھ، فٕلڈ کَنٹرول والٮ۪ن ہِنٛدِس وَننَس پٮ۪ٹھ، اَتھ چھِ مےٚ رِکاڈِنٛگ تہِ باضٲبطہٕ، مگر وٕنکٮ۪ن چھِ مےٚ تِم وَنان، نَسا أسۍ ترٛاوٕے نہٕ حظ بِل، یِم 2,000 رۄپیہِ دِژ حظ چَنٛدٕ، جے سی بی وول چھُ مےٚ وَنان ہُم تہِ گوٚو، أسۍ ترٛاوو نہٕ بِل۔ ہم چاہیں گے کہ چیف انجینئر ہے اِرِگیشن فلڈ کنٹرول ڈِپارٹمنٹ کے، ان کو اس کا نوٹس لینا چاہیے، کیونکہ آلریڈی میں نے ان کے نوٹس میں یہ بات پہلے بھی لائی ہے۔ بہت بہت شکریہ، خدا حافظ۔